السلام علیکُم ٹاٹھیو بچو، امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ وارٕ وارٕ تہِ آز چھُ بُکہِ پٮ۪ٹھ وۄنۍ اکھ بیٛاکھ اکھ کوسچن، سوال نمبر 7 تہِ۔ درگُزر واقعہٕ پٔرِتھ ؤنِو، بٔڑ کیٛازِ گٔے شرمندٕ؟ ٹھیٖک چھا گوٚبُر؟ ؤلِو أسۍ لیکھو اَمیُک آنسر۔ کوسچن لیکھو أسۍ یِتھَے کٔنۍ واپس۔ درگُزر واقعہٕ پٔرِتھ ؤنِو، بٔڑ کیٛازِ گٔے شرمندٕ؟ کیٛازِکہِ ییٚلہِ سۄ بٮ۪مار پیٚیہِ، سُہ اوس آسان نیوٗ تِہُنٛد گَرٕ تشریٖف، تہٕ یِتھ کٔنۍ گٔے بٔڑ پشیمان، تٔمِس گوٚو پننہِ غلطی ہُنٛد احساس۔ تہٕ ؤلِو یہِ لیکھو أسۍ آنسر یِتھ کٔنۍ، ییٚلہِ بٔڑ بٮ۪مار ٲس، حضوٗر صلی اللہ علیہ وسلمن نیوٗ تسُنٛد گَرٕ تشریٖف خبرا تر پرٛژھنہٕ باپتھ۔ بٔڑ گٔے شرمندٕ، تس گوٚو پننہِ غلطی ہُنٛد احساس تہٕ ہیٚژٕن معٲفی۔ اَوَے گٔے سۄ شرمندٕ، کیٛازِکہِ تٔمِس گوٚو پننہِ غلطی ہُنٛد احساس۔ کیٛازِ سۄ ٲس نا تِمَن پٮ۪ٹھ ژھۄٹھ دِوان دٲرِتھ۔ وۄنۍ پٔرِو تُہۍ بیٚیہِ اَکہِ پھِرِ مےٚ سۭتۍ اَمیُک کوسچن تہِ تہٕ آنسر۔ درگُزر واقعہٕ پٔرِتھ ؤنِو، بٔڑ کیٛازِ گٔے شرمندٕ؟ ییٚلہِ بٔڑ بٮ۪مار ٲس، حضوٗر صلی اللہ علیہ وسلمن نیوٗ تسُنٛد گَرٕ تشریٖف خبرا تر پرٛژھنہٕ باپتھ۔ بٔڑ گٔے شرمندٕ، تس گوٚو پننہِ غلطی ہُنٛد احساس تہٕ ہیٚژٕن معٲفی۔ ٹاٹھیو بچو، تُہۍ کٔرِو یہِ کاپی پٮ۪ٹھ نوٹ ڈاوُن، بیٚیہِ کٔرِو اَمِچ پرٛیکٹِس تہٕ بیٚیہِ لٲن تہِ۔ اوکے جی، اللہ حافظ، thank you.